اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، بہٕ چھُس تُہُنٛد وۄستاد عبدالرشید ڈار، گورنمنٹ مِڈل سکوٗل تُرکپور پٮ۪ٹھٕ۔ آز چھُ مےٚ سبق ژوٗرمُت شیٚیِمہِ جمٲژ ہٕنٛدِ خٲطرٕ، سبق نمبر 8، ییٚمیُک عنوان چھُ ٹاٹھیو بچو سونتھ۔ آز پرو أسۍ یہِ۔ تُہۍ کھوٗلۍتو پننہِ کِتابہِ ہُنٛد صفہٕ نمبر 44، ییٚتہِ یہِ درٕج چھُ، تہٕ تھٲوتو نظر۔ شروٗع کرنہٕ برونٛہہ چھُ ٹاٹھیو بچو یَتھ پٮ۪ٹھ کَنۍ کینٛہہ الفاظ۔ گۄڈٕنیُک الفاظ چھُ لرِ، اَمیُک معنی گوٚو مکان۔ دوٚیِم چھِ نِندرِ ہتٮ۪ن، یِمن نِندٕر آسہِ کھٔژمٕژ۔ پانٛژال، پانٛژال گٔے بال۔ تہٕ وۄنۍ کرو أسۍ شروٗع، تہٕ تھٲوتو نظر۔ کُلہِ پتہٕ کُلہِ آو رنٛگ چھِکراوان، تھرِ پتہٕ تھرِ مُشکاوان آو۔ کُلہِ پتہٕ کُلہِ آو رنٛگ چھِکراوان، تھرِ پتہٕ تھرِ مُشکاوان آو۔ لرِ پتہٕ لرِ ژاو بَرٕ مُژراوان، سونٛتھ آو گُل پھٕلراوان آو۔ لرِ پتہٕ لرِ ژاو بَرٕ مُژراوان، سونٛتھ آو گُل پھٕلراوان آو۔ باغن منٛز ژاو داغ بُلراوان، نِندرِ ہتٮ۪ن وُزناوان آو۔ باغن منٛز ژاو داغ بُلراوان، نِندرِ ہتٮ۪ن وُزناوان آو۔ پانٛژالن ہُنٛد ڈٮ۪کہٕ وُشناوان، سونٛتھ آو گُل پھٕلراوان آو۔ پانٛژالن ہُنٛد ڈٮ۪کہٕ وُشناوان، سونٛتھ آو گُل پھٕلراوان آو۔ یمبر زلنے مس مُژراوان، لویے ہتٮ۪ن کوسم چھاوناوان آو۔ جاناوارن ساز ہیٚچھناوان، سونٛتھ آو گُل پھٕلراوان آو۔ جاناوارن ساز ہیٚچھناوان، سونٛتھ آو گُل پھٕلراوان آو۔ ٹاٹھیو بچو، یہِ نظم یَتھ زَن ناو چھُ سونٛتھ، یہِ چھُ لیوٚکھمُت ارجن دیو مجبوٗرن، یَتھ منٛز یُس اَسہِ پوٚر، کُلہِ پتہٕ کُلہِ آو رنٛگ چھِکراوان۔ کُلۍ چھُو تۄہہِ پَیی، یِم کُلۍ کٔٹۍ اَسہِ چھِ آسان، ہر کُنہِ آو یہِ پَنُن پرٛاوٕ ترٛاوان، تھرِ پتہٕ تھرِ مُشکاوان، لرِ پتہٕ لرِ ژاو بَرٕ مُژراوان۔ یہِ کُس چیٖز چھُ؟ یہِ چھُ آسان سونٛتھ۔ ییٚلہِ زَن سونٛتھَس منٛز نوٚو تاپہٕ زٕژ چھِ پٮ۪وان، سونٛتھ آو گُل پھٕلراوان آو۔ باغن منٛز ژاو داغ بٲگراوان۔ یِم زَن وَندَس منٛز باسان چھِ اَسہِ تمام کُلۍ کٔٹۍ زَن ہوٚکھمٕتۍ، یُتھُے سونٛتھ یِوان چھُ تہٕ باغن چھِ یِم داغ سٲری بَلان۔ نِندرِ ہتٮ۪ن چھِ وُزناوان، یِمن نِندٕر چھِ آسان پیٚمٕژ، تِم چھِ ہُشار گژھان۔ پانٛژالن ہُنٛد ڈٮ۪کہٕ وُشناوان۔ پانٛژال گٔے بال۔ ییٚلہِ یہِ آفتاب کھسان چھُ، وَندَس چھُ آفتابَس زور کَم آسان، تہٕ یِمَن ڈٮ۪کَن، یِمَن بالَن چھِ زَنہٕ ڈٮ۪کہٕ وُشنان۔ سونٛتھ آو گُل پھٕلراوان۔ سونٛتھ ییٚلہِ یِوان چھُ، ہر کُنہِ چیٖزَس چھُ اَکھ نوٚوُے بہار یِوان۔ یمبٕرۍ زَلنے مَس مُژراوان۔ یمبٕرۍ زَلہِ گٔے تِم پوش اَکھ قٕسٕم۔ تِم چھِ پَنُن پان زَن کھولنہٕ یِوان۔ لۄے ہیٚتہِ کوسم چھاوان آو۔ جاناوارَن ساز ہیٚچھناوان۔ سونٛتھ آو گُل پھٕلراوان۔ ییٚلہِ زَن بہار یِنہٕ وول سونٛتَس منٛز یِوان چھُ، باغَن چھُ اَکھ نوٚو زُو اَژان۔ پوش چھِ پھۄلان۔ تہٕ مُشکہٕ اَمبار چھِ باغَن منٛز آسان۔ جاناوار چھِ پَتہٕ یِمَن باغَن منٛز گژھان، یِم چھِ آسان ساز پَنٕنۍ پٲٹھۍ گٮ۪وان۔ تَوَے چھِ وَنان، سونٛتھ آو گُل پھٕلراوان۔ سونٛتھ یِنہٕ سۭتۍ چھِ ہر کُنہِ چیٖزَس اَکھ نوٚو زُو اَژان۔ تہٕ یہِ نظم یُس مےٚ اَمہِ برونٛہہ تہِ عرض کوٚر، ٹاٹھیو بچو، یہِ نظم چھُ لیوٚکھمُت ارجن دیو مجبوٗرَن۔ تہٕ یَتھ چھِ کینٛہہ بۄنہٕ کَنہِ لفظ تہٕ معنی، یِمَن تہِ دِمو أسۍ نظر۔ لرِ گٔے مکان، داغ گٔے چھۄکُک نِشان، ییٚلہِ کٲنٛسہِ لگان چھِ زخم، پانٛژال گٔے بال، تھٔدۍ کوہ۔ تہٕ یہِ اوس ٹاٹھیو بچو أزیُک سون سبق، اِنشاء اللہ۔ تہٕ وۄنۍ چھِ یَتھ کینٛہہ سوال تہٕ جواب، یِم کرو أسۍ اِنشاء اللہ صُبحس۔ تہٕ اللہ تعالیٰ تھٲوِنو تۄہہِ پنٛنِس حفاظتس منٛز۔ خدا حافظ۔